في أسارير غررهم البهية، وبدر بدره في جبين عبد المطلب وابنه عبد الله، عطر اللهم قبره الكريم بعرف شذي من صلاة وتسليم۔ کائناتُک نبی تاجدار فرماوان، بڑِ ؤنِو صلی اللہ علیہ۔ نِندٕر ما کھٔژ؟ نعرۂ تکبیر، نعرۂ رسالت، اسلام، سرکار کی آمد، سردار کی آمد، والفجر کی آمد، والعصر کی آمد، مزمل کی آمد۔ بیدار روٗزِو، اَمہِ پتہٕ چھُ اکھ بند ٹوٹل۔ بس أتھۍ سۭتۍ کرو أسۍ درود و سلام۔ یہِ چھُ مولوٗدِ پاکٕچ محفل۔ پروردگار بنٲوتن یتھ سانہِ خٲطرٕ ذریعہ نجات۔ سٲری بیدار، نبی تاجدار فرماوان، بڑِ ؤنِو صلی اللہ علیہ۔ فرمان، میون نوٗر آو پُشت در پُشت، رحم در رحم، پاک رحمن منٛز، پاک پُشتن منٛز منتقل کرنہٕ۔ امیُک مطلب گوٚو یہِ، یِمن مردن منٛز نبی سُنٛد نوٗر آو ترٛاونہٕ، تِمو منٛز اوس نہٕ کانٛہہ تہِ خۄدایس دُشمن کینٛہہ، تِم ٲسۍ سٲری خۄدایس مانن وٲلۍ۔ شاباش، تِم ٲسۍ سٲری خۄدایس۔ یِمن شِکمہِ نازن منٛز نبی سُنٛد نوٗر آو ترٛاونہٕ، تِمو خاتوٗنو منٛز ٲس نہٕ کانٛہہ تہِ خۄداے سٕنٛز دُشمن کینٛہہ، تِم ٲسۍ سٲری کس مانن وٲلۍ؟ تِکیازِ یتھ نبی سُنٛد نوٗر یتھ پُشتس منٛز گژھِ، یتھ رحمس منٛز نبی سُنٛد نوٗر گژھِ، سُہ ہیٚکہِ نہٕ خۄداے سُنٛد دُشمن ٲسِتھ۔ یعنی بالفاظ دیگر سمجھاو بہٕ یہِ، یِم نبی پاکن ہٕنٛدۍ کٲشِر پٲٹھۍ آبا چھِ، مٲلۍ حضرت آدمس تام، کوٚت تام؟ تِم ٲسۍ سٲری زانان ذاتِ پاکہِ حضرتی، تِم ٲسۍ سٲری خۄداے سٕنٛدۍ عبادت گُزار۔ یِمن ماجہِ، یِم نبی پاکن ہٕنٛدۍ ماجہِ آیہِ شِکم در شِکم حضرت حواس تام، کوٚت تام؟ یا تورٕ أنِو حضرت حوا سے لے کر حضرت آمنہ تام۔ تِم سٲری شِکمہِ ناز ٲسۍ پاک تہٕ صاف بنٲومٕتۍ ذاتِ پاکہِ حضرتی۔ تِم ٲسۍ سٲری مُسلمان، تِم ٲسۍ سٲری خۄدا مانن وٲلۍ، تِم ٲسۍ سٲری خۄدا زانن وٲلۍ۔ اوے نبی تاجدار فرماوان، میون نوٗر آو منتقل کرنہٕ پاک پُشتن منٛز تہٕ پاک رحمن منٛز۔ پاک پُشتن منٛز تہٕ پاک۔ اوے فرمان حضرت آمنہ، فرماوان، یام مےٚ ڈم لوٚگ رسوٗلِ تاجدار، یا میٲنِس شِکمہِ نازس منٛز نبی پاک آو، حضرت آمنہ فرمان، علقت به فما وجدت له مشقة حتى وضعته۔ حضرت آمنہ فرماوان، دپان، ینہٕ پٮ۪ٹھ نبی پاک میٲنِس شِکمہِ نازس منٛز آو، یعنی یۄس خاتوٗن پریگننسی منٛز چھِ آسان، أمِس یِم 9 رٮ۪تھ چھِنہٕ آسان معموٗلی، یہِ چھِو تُہۍ سٲری زانان۔ چھِوا صحیح کِنہٕ نہٕ؟ کۭتیٛاہ مُشکِلات چھِ أمِس آسان۔ اَوَے کیٛازِ چھُ اِسلام وَنان، اگر پریگننسی ہٕنٛدِس حالتَس منٛز زَنان مۄیہِ، أمِس چھُ شہیٖد سُنٛد درجہٕ میلان۔ کٔمۍ سُنٛد؟ تُہۍ کھوٗژِو زَن، بَڑِ کٔرِو کَتھ، کَس سُنٛد؟ کَتھ حالتَس منٛز اگر خانٛدارِنۍ مۄیہِ؟ تِکیٛازِ یہِ چھُ، کیٛاہ چھُ سُہ دَپان، دنیا کی سب سے نمبر ون پین ہوتی ہے اس میں۔ ساروی کھۄتہٕ زیادٕ دَگ چھِ اَتھ منٛز آسان، ساروی کھۄتہٕ زیادٕ مُشکِلات چھِ أمِس زَنانہِ آسان۔ چھےٚ سا آسان کِنہٕ نہ؟ اَوَے دَپان، اگر ہَتھ حالتَس منٛز مَرِ، أمِس کَس سُنٛد ثواب چھُ میلان؟ شہیٖد سُنٛد ثواب۔ مگر حضرت آمنہ کیٛاہ فرماوان؟ یہِ چھُ عام بَچَن ہُنٛد حال۔ مگر یام نبی پاک پننہِ ماجہِ ہٕنٛدِس رحمس منٛز آو، نبی پاکن ہٕنٛز موج کران پانے بیان، دپان، یِم پریگننسی ہٕنٛدِس حالتس منٛز أکِس ماجہِ تہٕ أکِس کورِ دِقت چھِ گژھان، یِم أمِس پریشٲنی چھِ گژھان، مگر قسمِ خۄدا، ینہٕ پٮ۪ٹھ میٲنِس رحمس منٛز آو رسوٗلِ تاجدار، دپان، قسمِ خۄدا، معموٗلی تکلیٖفُک تہِ چھُم نہٕ احساس گوٚمُت کِہیٖنۍ۔ معموٗلی تکلیٖف تہِ چھُم نہٕ لوٚگمُت، ینہٕ پٮ۪ٹھ ڈم آوُم حضرت محمدی۔ اَوَے چھُ حضرت پروردگارن اوس أمۍ سٕنٛدِ خٲطرٕ بڑٕ انتظامات تھٲومٕتۍ۔ اگر حضرت بی بی آمنہ وتہِ پکہِ ہے نا، کھورس تل اگر کٔنۍ یی ہے، تتھ کنہِ تہِ اوس پھم بناوان ذاتِ پاکہِ حضرتی۔ تِکیازِ ربس ٲس پتہ، اتھ شِکمہِ نازس منٛز چھُ میون رحمت لِل، میون نوٗرٕ بوٚرُت نبی چھُ یِوان وول۔ ییٖژاہ ٲس عظمت تہٕ برکت۔ اوے ؤنِو سٲری، نوٗران نُنہٕ درٛاو، آہ جانان گرٕ ژاو۔ یا نوٗران نُنہٕ حض درٛاو صُبحٲے صُبح، جانان گرٕ ژاو۔ دپان آمِنُن خان مول قدرتن پان۔ سٲری آمِنُن خان مول۔ نوٗران ہٮ۪تھ حض آو صبحٲے صبح، نوٗران ہٮ۪تھ حض آو۔ بس آمِنس مُبارک، تھنہٕ پیوٚو تبا، آمِنس مُبارک۔ نوٗرٕ پوٗر پٮ۪ٹھ حض آو۔ دوٚپُس، ملکن چھِ شٲدی، فلکن مُن۔ دوٚپُن، حوٗرو تہِ بوٗر چاو صبحٲے۔ آے نوٗران نُن حض درٛاو۔ دوٚپُن، شاہِ میٖلادس تہٕ شاہِ میٖلادس کتہِ شمع نوٗرُک چھُ پٲراو۔ نوٗرُک چھُ پٲراو۔ دپان حیوان جانور آے۔ ترجمان سون آو۔ نوٗران نُن حض درٛاو۔ دپان فیض لولہٕ والٮ۪ن پردٕ کورِ مالٮ۪ن۔ سٲری فیض لولہٕ والٮ۪ن پردٕ کورِ مالٮ۪ن۔ آگہٕ سانہِ بٲگراو صبحٲے صبح۔ آگہٕ سانہِ بٲگراو۔ بس غم تراو مُشتاق آو شاہی لو۔ ربا کر خان صٲبس تہِ قبر منور۔ کمہِ آیہِ اوس عاشقِ رسول، کم نعت چھِن لیکھمٕتۍ۔ دل چھُ شاد گژھان۔ پروردگارا، از بناوس یِہوٚے میٖلاد۔ ییٚمہِ میٖلاد کہِ برکت کرُس درجات بلند، قبر کرُس پُر نوٗر۔ دوٚپُس، غم تراو مُشتاق آو شاہی لو، ہے بوٚڑ خریدار آو صبحٲے صبح، بوٚڑ خریدار آو۔ نوٗران نُن حض درٛاو۔ نوٗران نُن حض درٛاو۔ نہ چھِ پٔرِو، پٔرِو۔ بسم اللہ۔ عاشقو۔